السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين والعاقبة للمتقين والصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين وبعد. قال الله تبارك وتعالى أعوذ بالله من الشيطان الرجيم يا أيها الذين آمنوا استعينوا بالصبر والصلاة. وقال النبي صلى الله عليه وسلم جعلت قرة عيني في الصلاة أو كما قال رسول الله صلى الله عليه وسلم ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم آمين يا رب العالمين. معزز ناظرين كرام اللہ تعالیٰ کرن اسے پنن فضل و عنایت رب العالمین کرن تہندس تہ میانس حالس پہ رحم. تہ معلوم کہ اک سیریز کر اس مقرر یت سیریزس اندر اس کی پروگرام چ تہندس خدمت اندر تھاوین مختصرا اور یت عنوانس ناو چھو خوشگوار زندگی گزارنے کے لیے 12 رہنما اصول. بہ اصول کرو اس تہندس خدمت اندر بیان یمن اندر کتاب و سنت چی روشنی اندر واضح سپد کہ اکس مسلمانس میلے خوشگوار زندگی پر امن تو پر سکون زندگی یم سات سو یمن بہن اصولن تحت پن زندگی بسر کرے. گوڈنیک پروگرام کور اس تہندس خدمت اندر پیش سو گو گوڈنیک اصول چھو ایمان و عمل صالح. آز کرو اس تہندس خدمت اندر پیش دویم اصول یم سید اکس انسانس اکس مسلمانس اللہ تعالی پاکیزہ زندگی امن و امان والی زندگی پر سکون زندگی عطا کرن وول چھو انشاءاللہ. سا عمل چھے نماز. چونکہ نماز چھے سا عمل یوسن اسلام کے بنیادی ارکانو اندر یم زن ارکان خمسہ چھے یمن اندر چھو اک رکن عظیم شہادتین پت چھو گوڑ نیوک رکن ارکان اسلامو اندر سگو الصلاہ یعنی نماز. معزز ناظرین تو ایس معلوم کی قرآن مجید اس اندر چھو متعدد مقامات پہ رب العالمین امی نماز ہن تذکر یمو الفاظ کرمت اقیم الصلاة و آت الزکا کنی جائے چھو اللہ تعالی ہن بائی ایمانن ہندن اوصاف ہن اندر یت کرمت ذکر تم چھے نماز پرن ویل آسن اور نماز ہن تذکر چھو قرآن مجید اس اندر مختلف اندازن اندر رب العالمینن کرمت اکثر مقامات پہ چھو اللہ تعالی ہن حکم کرمت نماز کریو سا قائم. نماز ہسا رکایو تہی بے حیائی بے ہود کامیو نش غلط کارو نش. گو نماز چھ مجموعی طور از کس یت عنوانس تحت اسے یہ درس دیون کہ یہ ہسا کریو تہی امن و امانچ زندگی عطا. اللہ تعالیٰ چھو ات آیت کریمہ اندر فرماون یس میں تہندس خدمتس اندر تلاوت کر یا ایہا الذین آمنوا استعینوا بالصبر والصلاۃ. با ایمانو ایماندارو صبر تو نماز امنش کرو سا مدد حاصل یعنی صبر کرت ثڑیو اللہ تعالیٰ سند مدد نماز پرن سیت کرو اللہ تعالیٰ سند مدد حاصل. آیت کریمہ صاف لفظن مز یہ درس دیون کہ نماز پرن سیت کر اللہ تعالیٰ اکس نماز گزارس پنن مدد. گو اللہ تعالیٰ سند مدد یمس اللہ تعالیٰ کری تمس بندس آسہ خوشحالی ہن زندگی تمس آسہ پرسکون زندگی یمس زندگی اندر رب العالمین سند مدد آسہ شامل حال. نماز چھ اک عظیم عمل. نماز چھ اک عظیم عبادت. ام کس اہمیت اس متعلق چھ بیشتر احادیث صحیحہ یم بیان کر محمد الرسول اللہ صلی اللہ علیہ وسلم. نماز تراونا چھ واریہ وعید پیغمبر صبو چھ فرمومت صلی اللہ علیہ وسلم من ترک الصلاۃ متعمدا فقد کفر. یو شخص زینت مانت نماز کر ترک تم کور کفر. اک معروف روایت چھ یتندر پیغمبر صلی اللہ علیہ وسلم کور بیان بین العبد والکفر والشرک ترک الصلاۃ. کافرس مشرک تو مسلمان درمیان یس عمل فرق کر سچ نماز. پیغمبر صبن ہند متعدد احادیث صحیحہ چھ یم نماز ہندس اہمیت اس نماز ہندس فضیلت اس نماز ہندس عظمت اس پیٹھ چھ دلالت کرن. تمن سارنی احادیثن ہند خلاصے کلام چھ یت موضوع ہس سے وابستگی تھاون کہ اللہ تعالیٰ کر اکس انسانس آگو آخرت اس اندر آس تمس نماز ہند بدل تتہ آس امس رچ مزوری اور یت دنیاس اندر کرس خوشحالی پر امن پر سکون زندگی عطا.
روایتن منز چھ آمت یل کانہہ مسلہ اوس آسان درپیش پیغمبر رحمت صلی اللہ علیہ وسلم پریشانی اس آسان نماز ہند اس اہتمام کران محمد الرسول اللہ صلی اللہ علیہ وسلم سلف صالحین تہ اس ات پٹ عمل کران یل کانہہ معاملہ یی ہک درپیش کانہہ پریشانی آسیکھ کانہہ مصیبت آسیکھ کانہہ تکلیف آسیکھ کانہہ غم آسیکھ بے سکونی آسیکھ بے چینی آسیکھ نماز ہند اس اہتمام کران معزز ناظرین ولیو اس تہ کرو اف عظیم عملہ پٹ عمل کرنچ کوشش اکھ گو دہس اندر پنج وقتہ نماز یم زن فرض عین فجر ظہر عصر مغرب عشا اکس مسلمانس چھ لازمن اگر کانہہ انسان دپہ مے چھی نہ غم مے چھی نہ پریشانی بہس بظاہر پرسکون زندگی گزارن مے کیا ضرورت چھ نماز پڑنچ امس چھ نماز تیل تہ واجب یہ مسلمان تیل یل یہ نماز پری یہ با ایمان تیل یل یہ نماز پری مگر یم نماز چھ ضروری پرنے فجر چھ لازم فرائض چھ امس ضروری پرن امہ علاوہ چھ امس نمازن ہند مزید اہتمام کرن امس چھ نوافل پرن امس چھ تہجد پرن امس چھ دیگر سنن نماز پرن یمو سۭتۍ امس واریاہ عظمت واریاہ اہمیت میلہ نبی علیہ الصلوۃ والسلام فرمو کہ تہجد نماز چھ واریاہ زیادہ فضیلت اکھ مسلمان گژھہ تہجدک اہتمام کرن تتھ وقتس اندر یتھ وقتس اندر نبی علیہ السلام فرمو اللہ تعالیٰ چھ پانے نزول فرماون دنیائے آسمانس پیٹھ امہ پتہ چھ رب العالمین ندا دیوان کس چھ ونکین بیدار یس نمازِ اندر سجدس اندر زار پار کر رب العالمینس تسند منگن کر قبول اللہ تعالیٰ معزز ناظرین اس تور یم اس کے ٹاپک سے فکر کہ نماز چھ سہ عمل یس خوشگوار زندگی عطا کرن واجن چھ یم سۭتۍ اکس انسانس سکون میلہ یم سۭتۍ اکس انسانس قرار میلہ اگر اس تہ کن ساتھ کانہہ پریشانی آسہ آسان کانہہ مصیبت آسہ آسان کانہہ غم آسہ آسان اس چھ زانن کہ اس ونکین پریشانین منز ہینہ آمت کانس چھ اولادن ہنز پریشانی کانس چھ والدینن ہنز پریشانی کانس چھ گھر واجنی ہند رنگ پریشانی کانس چھ مال کی رنگ پریشانی کانس چھ صحت کی رنگ پریشانی یمن سارنی پریشانین چھ علاج یل اکھ انسان نماز ہند اہتمام کر اور نماز اندر چھ ساروی کھوتہ زیادہ قریب بندہ سجدس اندر آسان معبود برحقس سجدن منز کر یہ زار پار رب العالمینس رب العالمین کر امس پریشانی دور رب العالمین کر سانی پریشانی دور سانی ہم تہ غم کر دور اس کر سکون والی امن والی زندگی عطا ربنا تقبل منا انک انت السمیع العلیم والسلام علیکم ورحمۃ اللہ وبرکاتہ